دوستو، مہربانی کر کے جو بھی اس ویڈیو کو دیکھتا ہے، اس ویڈیو کو اینڈ تک ضرور دیکھنا۔ آپ کو سب کچھ سمجھ میں آ جائے گا کس طرح سے وائف نے اپنے ہسبینڈ کا مرڈر کیا ہے۔ آپ لوگوں نے کل دیکھا ہی ہوگا کہ وائف نے اپنے ہسبینڈ کا قتل کیا ہے۔ اس ویڈیو میں آپ کو اصلی سچائی کا پتہ چل جائے گا کس طریقے سے وائف نے ہسبینڈ کا قتل کیا ہے۔ اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا اور اس ویڈیو کو اینڈ تک ضرور دیکھنا۔ یہِ اوس بِچور اَڑِ لیوٚکھ۔ أمِس آو اوترَے ہارٹ اَٹیک۔ یِمو دۄیو، یِم زٕ ماجہِ کورِ، یِم ترٛےٚ ماجہِ کورِ، یِمو مور یہِ۔ یہِ اوس اَڑِ لیوٚکھ، یہِ اَڑِ لیوٚکھ بِچور اوس، خبر لَتھ چھَسا کٔڑمٕژ، کیٛاہ چھُسا کوٚرمُت، ماز چھُسا دیُتمُت۔ وٕنہِ گوٚو اَسہِ ہفتَے أکِس۔ اَکھ موٗد اوترٕ، آز چھُ شیٚیِم، ٲٹھِم دۄہ چھُس۔ یِمن چھُ اوسمُت کیس ویس کینٛہہ چلان؟ یِمن حظ ووت وقتہ اکھ کیس اکھ۔ 3 ؤری گٔے یِمن کوٗر۔ ؤنِو، ؤنِو۔ بہٕ چھَس اَتھ کھٮ۪نان ہے اَتٮ۪ن بِہِتھ، دروازسٕے تَل چھَس بہٕ بِہِتھ۔ مےٚ چھِ یِم بایہِ کاکنہِ أنٛدۍ أنٛدۍ، مےٚ چھِ یِم سٲری أنٛدۍ أنٛدۍ۔ بَس، یہِ آو کھکھرِ، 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 کھکھرِ۔ دوٚپُن، بہٕ مورہَس۔ یعنی کہِ ییٚمِس یہِ، یُس مورُکھ، سُہ آو کھکھرِ، تَمہِ وِزِ اوسُکھ أمِس لویمُت۔ آ، بہٕ مورہَس، بہٕ مورہَس یِمو ساروِیو، بہٕ ماجہِ کورِ، بہٕ مورہَس تہٕ أسۍ تُل زٕے تہٕ زبانٕے گٔے بنٛد۔ گٔیَس بہٕ پُلیٖسَس منٛز تہِ۔ گٔیَس ہسپتال۔ أمِس اوسا زخم وخم کُنہِ جایہِ؟ سٲرسٕے پانَس۔ کَتٮ۪تھ کَتٮ۪تھ وٕچھِو تۄہہِ أمِس زخم؟ أکیٛاہ چھُنہ کَلَس وَلَس، کَلَس، پانَس۔ بٕتھِس۔ چوب۔ تٔمِس چھُ پوسٹ مارٹم چلان وٕنکیٚس۔ Post mortem. تُہۍ ؤنۍتو کیٛاہ سپدیو؟ تٔمۍ چھُ، یہِ چھُ I witness پانہٕ، تٔمۍ چھُ پننہِ زبٲنی پانہٕ ووٚنمُت کہِ بہٕ ہسا مورُس۔ تِمن چھُ ڈِسپیوٗٹ چلان پٔتمیو ترٛیٚیو ژورو ؤریو پٮ۪ٹھ ڈِسپیوٗٹ چلان کنٹِنیوٗسلی۔ یِم چھِ واریاہ زیادٕ شریٖف، مطلب، یِمن ہیٚکِو تُہۍ نیبٲرزن نِش تہِ معلوٗم کٔرِتھ، کیازِ کہِ أکِس شریٖف سٕے پوشہِ زنان یِتھ پٲٹھۍ۔ اگر کانٛہہ دِلہٕ دوٚر تہٕ اصل مرد آسہِ ہا، تُہۍ ہیٚکہِ ہا پنُن پان، تٔمِس چھِ پاے مےٚ کِتھ پٲٹھۍ چھِ زنان کنٹرول کَرٕنۍ۔ سُہ اوس لیکن نہایت ہی شریٖف۔ سُہ اوس آلویز گژھان FIR گنٛڈنہِ یِمن، سُہ اوس وَنان یِمن، "مےٚ کٔرۍتو، مےٚ چھِ زنان۔" مگر سُہ اوس پانہٕ گژھان، سُہ اوس ووٗمٮ۪ن کارڈ گِنٛدان تَتٮ۪ن، سُہ اوس تَتٮ۪ن پَلو ژَٹان، سُہ اوس اِلزام لاگان، یا کُنہِ ٹایمہٕ اوس سُہ یِمن کران یہِ کہِ، یۄس کوٗر چھےٚ، سۄ تہِ چھا اَتھ منٛز اِنوالو تُہٕنٛدِ حسابہٕ؟ دۄنوَے کورِ، دۄنوَے کورِ۔ تِم چھِ ؤرسٹ، واریاہ زیادٕ کورِ، واریاہ زیادٕ، نہایت ہی ؤرسٹ کورِ۔ یِوان گاڑٮ۪ن منٛز، راتھ کیُتھ یِوان گاڑٮ۪ن تُہۍ ؤنۍتو مےٚ اَکھ چیٖز، بیٛاکھ چیٖز، سُہ تۄہہِ آسہِ بوٗز، تِم چھِ تِہِنٛد، یۄس تۄہہِ مان ژٕ تُہٕنٛدِ کھۄنہِ منٛز چھِ تِم گُزریمٕتۍ۔ آ، میٛانہِ کھۄنہِ منٛز گُزرے تِم۔ ٲخری الفاظ کیٛاہ ٲسۍ تِہِنٛدۍ؟ ٲخری الفاظ چھِ یُتُے یوت، بہٕ مورُس یِمو تہٕ زخم وٕچھنَس بٕتھِس، چوب وٕچھنَس بٕتھِس، سٲرسٕے پانَس وٕچھُم لِتھرٲیِتھ، کھکھرِ کھکھرِ ترٛوونم پان۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا، اس کو ضرور کڑی سے کڑی سزا ملنی چاہیے۔ دوستو، اگر ان دونوں کے بیچ میں کوئی بھی جھگڑا ہو، لیکن اس کو مرڈر نہیں کرنا تھا۔ چلو دوستو، مجھے امید ہے آپ کو یہ ویڈیو سب کچھ سمجھ میں آیا ہوگا۔ چلو دوستو، میرا یہ آج کا ویڈیو اتنا ہی۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔